آز سٮ۪ٹھاہ کٲلۍ یاد۔ مےٚ دوٚپ، پَنٕنۍ یار، پَنٕنۍ دوس بوزناوہوکھ، تِم تُلن اَمہِ دٔلیٖلہِ ہُنٛد لُطُف۔ تہٕ یۄس یہِ دٔلیٖل چھِ، یہِ چھِ أکِس جنٛگلٕچ اَکھ دٔلیٖلا اَکھ۔ یُس تہِ نفر اَتھ جنٛگلَس منٛز گژھِ ہا، سُہ یی ہا نہٕ واپَس اورٕ کینٛہہ۔ تہٕ سپدیو اَکہِ ساتہٕ اَکھ واقعہ اَکھ۔ اوس اَکھ نفرا اَکھ، أمۍ کٔر واریاہ عبادت پروردگار سٕنٛز۔ یہِ اوس پننہِ شہرٕ پٮ۪ٹھ آمُت ژٔلِتھ، أکِس لۄکٹِس مۄکٹِس أکِس جھونپڑی منٛز اوس یہِ روزان۔ تہٕ یُس یہِ جھونپڑی ٲس، یہِ ٲس بالَس، مطلب دامنَس تَل ٲس یہِ جھونپڑی أمۍ بَنٲومٕژ۔ تہٕ أمِس پیٚیہِ دوٗری نظر، دوٚپُن، کینٛہہ گُرۍ سوار چھِ پَکان۔ یِمن چھِ کٲم، یِمن چھُ عیال ویال سۭتۍ۔ تہٕ اَتہِ وٕچھن دوٗری، أمِس باسیو کہِ اَتہِ چھِ زنان مٔڈۍ یوت پَکان، بیٚیہِ چھِ یِمن شُرۍ سۭتۍ۔ دوٚپُن، ییٖژاہ لُکہٕ ساسَس چھِ پَکان گُرٮ۪ن ہٮ۪تھ، یِم کوٚت گژھن؟ بہٕ کَرٕ ہا یہِ معلوٗم۔ أمِس روٗد یہِ دٮ۪ماغَس منٛز یہِ ٹٮ۪نشَن، یہِ اوس نیک زبردست نفر۔ تہٕ أمۍ دِژ پنٛنِس گُرِس پٮ۪ٹھ وۄٹھ تہٕ ووت یہِ یِمنٕے نفرن نِش، یِم اَتہِ مال وال، یہِ تہِ یِمن ٲسۍ، بٔکرِ آسہٕ یِمن، یِمن ٲسۍ تیٖرۍ ویٖرۍ، یِمن اوس سامان لٔدِتھ یہِ۔